اعلان آو کرناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو حض بیان یِمن لوٗکن، یِہوٚے میٲنۍ وتھ، یہِ چھِ سیٚز، یہِ چھِ سیٚز، یہِ چھِ صراط مستقیم۔ لوٗکن ؤنِو، فاتبعوه، تُہۍ پٔکِو أتھۍ وتہِ پٮ۪ٹھ۔ ولا تتبعوا السبل فتفرق بكم عن سبيله۔ یِم صراط مستقیمس دٔچھِنۍ کھووُرۍ لۄکچہِ گلی، لۄکچہِ پگڈنڈی، لۄکچہِ وتہٕ چھےٚ، یِمن پٮ۪ٹھ مہٕ پٔکِو، کیازِ یِم کرنو تۄہہِ تقسیٖم۔ گوٚو صراط مستقیمس پٮ۪ٹھ پکن وول، امہِ آیتہِ مبارکس سۭتۍ چھُ فکرِ تران، سُہ چھُ اجتماعیتٕچ تہٕ وحدتٕچ دعوت دِوان۔ ییٚمۍ صراط مستقیم ترٛوو، تٔمۍ کوٚر تفرق، تٔمۍ تُج جدٲیی، تٔمۍ تُل انتشار۔ ییٚمۍ رۄب سٕنٛز عبادت شرک بغٲر کٔر، سُہ چھُ اتحادُک منادی، سُہ چھُ وحدتُک قائل، سُہ چھُ اجتماع امتُک منادی۔ ییٚمۍ اللہ تعالیٰ سٕنٛز عبادت کرنس سۭتۍ سۭتۍ بیٚین تہِ کٔر عبادت، شرک تہِ کوٚرُن، پننہِ امہِ ناروا حرکت سۭتۍ چھُ سُہ صراط مستقیم پٮ۪ٹھ ڈلان۔ یعنی یُس أسۍ رۄب چھِن زانان، سجدٕ چھُ بیٚیہِ تٔسۍ۔ ییٚمۍ أسۍ پٲدٕ کٔرۍ، عبادت چھِ بیٚیہِ تٔسۍ سٕنٛزٕے۔ یُس اَسہِ نعمتہٕ دِوان، شُکُر پزِ تسُنٛدُے بجا اَنُن۔ یُس اَسہِ مُشکِلات، غم، پریشٲنی ترٛاوان، نذر پزِ مانٕنۍ تٔمۍ سٕنٛدسٕے ناوس۔ یُس رۄب سٲنۍ مُشکِلات دوٗر کرنٕچ طاقت تھاوان، پنُن دامنِ مُراد چھُ پھٲلاوُن تٔمۍ سٕنٛدسٕے دربارس۔ اور توحیدُک مطلب چھُ، اے اہل ایمانو، یِتھ کٔنۍ رۄبِ کائناتن سورہ مریمس منٛز کوٚر ذکر، رب السماوات والارض وما بینہما فاعبدہ واصطبر لعبادتہ ہل تعلم لہ سمیا۔ اللہ سبحانہ و تعالیٰ چھُ آسمانن، زمینن، بیٚیہِ یہِ کینٛژھا یِمن منٛز باو چھُ، تِمن سارنٕے ہُنٛد رۄب، تِمن سارنٕے ہُنٛد پالن ہار، تِمن سارنٕے ہُنٛد کھیاوان تہٕ چاون وول، تِمن سارنٕے ہُنٛد مٲلِک۔ یہِ چھُ رۄب حضرت اللہ۔ سٲری تعریف، حمد و ثنا، شکر و سپاس، بجر تہٕ تھزر، عظمت تہٕ کبریائی چھِ برحق حضرت اللہ جل شانہس، یُس سون معبود برحق چھُ، یس سٕنٛز عبادت اسہِ پٮ۪ٹھ لٲزم چھِ، یُس پننِس عبادتس منٛز لا شریک چھُ، یُس سٲنۍ سیٖنن ہٕنٛدۍ، دِلن ہٕنٛدۍ راز زانان چھُ، یُس سون مشکل کشا چھُ، یُس سانہِ سارے جہانُک، سارے کائناتُک شہنشاہ چھُ، ییٚمہِ سٕنٛدِ اذن تہٕ مشیت بغٲر یتھ کائناتس منٛز اکھ پنہٕ ؤتٕر تہِ چھُنہٕ پننہِ جایہِ پٮ۪ٹھ ہِلِتھ ہٮ۪کان۔ سُے رۄب چھُ شفا دِنہٕ وول، سُے رۄب چھُ رزقٕکۍ دروازٕ کھولن وول، سُے رۄب چھُ آل اولاد عطا کرن وول۔ تٔمی رۄبن کٔرۍ أسۍ پننہِ بندگی، پننہِ عبادت خٲطرٕ پٲدٕ۔ اے اہل اسلام، تسٕنٛز عظمت کٔرِو تسلیم، تسُنٛد بجر مٲنِو، تسٕنٛز کٔرِو تعظیٖم۔ سُہ چھُ اہلِ آسمانن ہُنٛد معبوٗد، سُہ بنٲوِن تُہۍ پنُن تہِ معبوٗد، تِکیازِ لوٗکو چھِ تس بغٲر واریاہ معبوٗد بنٲومٕتۍ، مگر تِم معبوٗد چھِ معبودانِ باطلہ۔ سُے چھُ معبوٗدِ برحق۔ أسۍ چھِ تسٕنٛزٕے ثنا کران، أسۍ چھِ تسٕنٛدی تعریٖف بیان کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ ٲسۍ رب ذوالجلال والاکرام سٕنٛز ثنا بیان کرنہٕ پتہٕ ونان، اللہم انت کما اثنیت علی نفسک، اللہم لا احصی ثناء علیک انت کما اثنیت علی نفسک۔ اے عرش والہِ آگہٕ، بہٕ ہٮ۪کہٕ نہٕ چانٮ۪ن ثنا تہٕ تعریٖفاتن ہُنٛد شُمار کٔرِتھ کینٛہہ۔ ژٕ چھُکھ تیُتھُے، کما اثنیت علی نفسک، یِتھۍ ثنا ژےٚ پننہِ ذاتہٕ خٲطرٕ پننہِ کِتابہِ اندر پانے بیان کٔرِتھ۔ افصح العرب، سید العرب والعجم، امام الانبیاء والمرسلین، خاتم النبیین، محمد رسول اللہ صلی اللہ علیہ وسلم تہِ فرماوان، بہٕ چھُس نہٕ ہٮ۪کان تسٕنٛدۍ ثنا تِتھ کٔنۍ بیان کٔرِتھ یِتھ کٔنۍ تسُنٛد حق چھُ۔ أسۍ چھِ کمزور، أسۍ چھِ لاچار، أسۍ چھِ کم مایگی ہٕنٛدۍ شکار، أسۍ چھِ کم علمٕکۍ شکار۔ أسۍ کتہِ ہٮ۪کو تِم تعریٖف تہٕ تِتھ تعریٖف کٔرِتھ یُتھ تسُنٛد حق چھُ؟ مگر أسۍ تہِ ونو تی، اللہم لا نحصی ثناء علیک انت کما اثنیت علی نفسک۔ اے اہل اسلام، پنُن یہِ پیغمبر تہِ پرزنٲوِو، تسُنٛد مقام نبوت رسالت پرزنٲوِو، تسٕنٛزِ سیرت مبارکہ، حیات طیبہ ہُک مطالعہ کٔرِو۔ آز چھِ لوٗکھ سٮ۪ٹھاہ مجلس منعقد کران، مگر پرن والٮ۪ن پزِ پرُن قرآن کریم۔ کم ثنا آیہِ کرنہٕ، کم تعریفات آیہِ کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرن والٮ۪ن پزِ پرُن الرحیق المختوم، پرن والٮ۪ن پزِ پرُن سیرت رحمت للعالمین، پرن والٮ۪ن پزِ پرُن النبی الخاتم، پرن والٮ۪ن پزِ پرُن رسول رحمت صلی اللہ علیہ وسلم۔ یِم چھِ عظیٖم کِتابہٕ۔ رسول رحمت صلی اللہ علیہ وسلم نہِ سیرت مطہرہ تہٕ تِہنٛدِ منقبت جلیلہ تہٕ تِہنٛدٮ۪ن عظیٖم فضائلن تہٕ تِہنٛدٮ۪ن خصوصیاتن متعلق۔ أسۍ چھِ جمعۃ المبارکہ کِس یتھ مبارک وقتس منٛز رب کائناتس زارٕ پارٕ کران، تِمن خٲطرٕ درود و سلام، تِمن خٲطرٕ سلامتی ہٕنٛز ڈٲلۍ منٛگان۔ اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ یتھ درودس چھِ ونان دعائے ابراہیمی، اور یہِ چھُ ساروی کھۄتہٕ افضل درود و سلام بر ذات خیر الانام۔ مسلمانو، پٔرِو ابن القیم رحمت اللہ علیہ سُنٛد الصلاۃ والسلام علی خیر الانام۔ عظیٖم کِتاب، درودن تہٕ سلامن ہٕنٛز برکت، درودن تہٕ سلامن ہٕنٛز فضیلت، کمن کمن جاین، کمہِ کمہِ ساتہٕ پزِ یہِ دعا پرُن، اور اتھ دعاہس کۭژاہ فضیلت، یہِ کۭژاہ چھُ پننِس پرن وٲلِس خٲطرٕ رحمتٕکۍ تہٕ برکتٕکۍ، سلامتی ہٕنٛدۍ دروازٕ یلہٕ تراوان۔ اے اہل اسلام، وِزِ وِزِ ٲسِو رسول رحمتن صلی اللہ علیہ وسلمن پٮ۪ٹھ درود و سلامن ہٕنٛز ڈٲلۍ سوزان۔ تِکیازِ ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اللہ سبحانہ و تعالیٰ رسول رحمتن صلی اللہ علیہ وسلم پٮ۪ٹھ برکت نازل کران۔ فرشتہٕ رب کائناتس تِمن خٲطرٕ صلوٰۃ سلام منگان۔ اسہِ یِوان حکم دِنہٕ ترٛیٚیمِس نمبرس پٮ۪ٹھ، اے ایمان والیو، تُہۍ تہِ سوٗزِو صلوٰۃ سلام بر ذات خیر الانام صلوات ربی وسلامہ علیہ۔ تِہُنٛد مبارک ارشاد چھُ، من صلی علی مرۃ صلی اللہ علیہ بہا عشرا۔ یُس انسان اکہِ پھِرِ سلام سوزِ، 10 رحمتن ہُنٛد حقدار بنان۔ مسلمانو، پنُن پان مہ کٔرِو امہِ خٲرٕ نِش محروم۔ اور لیکھنہٕ وِزِ، بولنہٕ وِزِ گژھِ مکمل درود پرُن۔ صرف چھِ لیکھان صاد، أڑۍ چھِ لیکھان صلعم۔ یہِ چھِ کوتاہی، یہِ چھِ گُستٲخی شانِ اقدس علیہ افضل الصلاۃ والتسلیمس اندر۔ ربن فرمو، صلوا علیہ وسلموا تسلیما۔ تِمن پٮ۪ٹھ سوٗزِو سلام، صلات تہِ، تِمن پٮ۪ٹھ سوٗزِو سلام تہِ۔ اور اگر ساروی کھۄتہٕ شارٹیسٹ کانٛہہ دعا ہیٚکہِ درود و سلامن ہُنٛد بٔنِتھ، سُہ ہیٚکہِ بٔنِتھ صلی اللہ علیہ وسلم، یا اللہم صل وسلم علی عبدک و نبیک محمد صلی اللہ علیہ وسلم۔ یہِ چھُ حق اَسہِ پٮ۪ٹھ، اُمتین پٮ۪ٹھ۔ یہِ چھُ ییٚمہِ اُمت کٮ۪ن افرادن، مرد و زن، امیرن، غریبن، لۄکٹٮ۪ن، بڑٮ۪ن پٮ۪ٹھ حق کہِ ییٚمہِ ساتہٕ نامِ مبارک بوزن، تمہِ تمہِ ساتہٕ سوزن درود سلام۔ اور بخیل آو سُہ قرار دِنہٕ یُس نامِ مبارک بوزِ پتہٕ سوزِ درود سلام، بلکہ بد دعا آو کرنہٕ تٔمِس انسانس خٲطرٕ ییٚمِس برونٛٹھ کنہِ محمد رسول اللہ صلی اللہ علیہ وسلم نامِ اقدس، اسمِ مبارک یی ہٮ۪نہٕ اور امہِ پتہٕ سوزِ درود و سلام۔ مسلمانو، پٔتمِس أکِس جمعہس منٛز پریٛاو اسہِ یہِ حدیث مبارک، یتھ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، مگر امِکۍ کینٛہہ جملے ہیٚکۍ اسہِ تتھ منٛز تِہنٛز تفصیل بیان کٔرِتھ۔ اور آیت مبارکہ، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔ اللہ سبحانہ و تعالیٰ ہن چھِ حضرت نوح علیہ السلامس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم عہدِ مبارکس تام واریاہ رسول مبعوث کٔرمٕتۍ۔ اور حضرت آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ سیدنا محمد رسول اللہ صلی اللہ علیہ وسلمس تام بے شمار نبی مبعوث کٔرمٕتۍ۔ پرٛٮ۪تھ کانٛہہ رسول آو پننِس اُمتس اللہ سبحانہ و تعالیٰ سٕنٛدِ توحیدُک آلو دِنہِ، اللہ سبحانہ و تعالیٰ سٕنٛدِ عبادتُک مِشن ہٮ۪تھ آو پرٛٮ۪تھ کانٛہہ پیغمبر۔ وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا، یقیناً سوٗزۍ اَسہِ پرٛٮ۪تھ اُمتس منٛز رسول۔ أَنِ اعْبُدُوا اللَّهَ، تِمن اوس یہِ پیغام تہٕ وحی آمٕژ دِنہٕ کہِ تُہۍ ؤنِو پننِس اُمتس، اعبدوا اللہ، کُن زٲنِوُن حضرت اللہ، عبادت کٔرِو صرف حضرت اللہ جل شانہ سٕنٛز۔ واجتنبوا الطاغوت، اور طاغوت سٕنٛزِ عبادتہِ نِش روٗزِو پتھ، شرکہٕ نِش روٗزِو باز، شرکس کٔرِو پرہیز۔ پتہٕ یِمن یِمن اُمتن تام پیغمبرن ہٕنٛز یہِ دعوت وٲژ، فمنهم من هدى الله، تِمو منٛز چھِ أڑۍ تِم یِمن اللہ سبحانہ و تعالیٰ ہن ہدایت دیُت۔ اتہِ چھِ سونٛچنٕچ کتھ۔ پیغمبرو دیُت نہٕ تِمن ہدایت، پیغمبرو ہیٚچھنٲو تِمن، پیغمبرو کٔر تِمن رہبری ہدایتٕچ، مگر ہدایت دِنٕچ عمل ٲس حضرت اللہ جل شانہ ہن پننِسٕے ذاتس تام محدوٗد تھٲومٕژ۔ اور یہِ تہِ چھُ کمال توحید کہِ پیغمبرن تہٕ رسولن ہٕنٛدِس سردارس یی وننہٕ، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ اے ٹاٹھہِ پیغمبر صلوات ربی و سلامہ علیہ، ہدایت نہ حض تۄہہِ تام کینٛہہ، ییٚمِس خۄش کَرِوٕ تٔمِس دِیِو ہدایت۔ ہدایت چھُ حضرت اللہ جل شانہس تام، یس خۄش کَرٮ۪س تس دی ہدایت۔ اور سبحان اللہ، رسول رحمت صلی اللہ علیہ وسلم ٲسۍ پسند کران ابو طالبس گوٚژھ ہدایت گژھُن، مگر اللہ تعالیٰ ہن اوس ہدایت تھوٚومُت نصیب حضرت بلال حبشیَس، حضرت صہیب رومیَس، حضرت سلمان فارسیَس۔ مکہس منٛز ٲسۍ کم کم سردار، مگر ہدایت اوس اللہ تعالیٰ ہن تھوٚومُت حضرت ابو بکر صدیق رضی اللہ عنہ، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ ابو سفیان تہِ اوس مکہُک سردار، أمۍ سُنٛد ہدایت اوس رژھ کھنڈ لیٹ، واریاہ ؤری گٔژھِتھ، اور رسول کریم صلی اللہ علیہ وسلمس خلاف واریاہ جنگ کٔرِتھ، غریبن گوٚو، مسکینن گوٚو، غلامن گوٚو، پننہِ وطنہٕ پٮ۪ٹھ یِم کڑنہٕ ٲسۍ آمٕتۍ یا یِم کٕننہٕ ٲسۍ آمٕتۍ، تِمن گوٚو ہدایت۔ مگر عمِ رسول صلی اللہ علیہ وسلم ابو لہب، تٔمِس اوس نہٕ ہدایت نصیب کینٛہہ۔ ابو جہلس، قریشی آسنہٕ باوجوٗد، کعبُک خادم آسنہٕ باوجوٗد، تٔمِس اوس نہٕ ہدایت رب کائناتن تھوٚومُت کِہیٖنۍ، بنیوس نہٕ ہدایت۔ محمد عربی صلی اللہ علیہ وسلمس آو وننہٕ، انک لا تہدی من احببت۔ ساروی رسولو واتنوو ہدایتُک پیغام پننٮ۪ن اُمتن تام۔ پتہٕ کٔمِس اوس رب کائناتن نصیب تھوٚومُت؟ منہم من ہدی اللہ۔ کینٛہہ ٲسۍ تِم یِمن اللہ تعالیٰ ہن ہدایت دیُت۔ ومنہم من حقت علیہ الضلالہ۔ کینٛہہ روٗدۍ تِمو منٛزن تِم یِمن پٮ۪ٹھ گمرٲہی ثٲبت گٔے، متحقق گٔے۔ تِہنٛدِ ذٔریعہٕ گوٚو گمرٲہی تہٕ شرکُک، کفرُک اظہار۔ فسیروا فی الارض فانظروا کیف کان عاقبۃ المکذبین۔ اسہِ آو حکم دِنہٕ، کٔرۍتو یتھ روے زمینس سٲر چکر، وٕچھتو ہا قوم صالح، اصحاب مدائن، تِم بستی، یِم بستی ہلاکتُک شکار سپدے پننٮ۪ن انبیاء کرامن ہٕنٛدِس رشد و ہدایت کِس پیغامس ٹھُکراونہٕ سۭتۍ، بُتھ پھِرنہٕ سۭتۍ، اعراض کرنہٕ سۭتۍ۔ پٔتمہِ امت آیہِ ییٚتھۍ دُنیاہس منٛز عذابس غرق کرنہٕ، عذابس مبتلا کرنہٕ۔ قرآن کریمن کھیوٚچ مردود اقوامن ہُنٛد نقشہٕ۔ قرآن کریمن کوٚر اسہِ ذکر تہِ واریاہ چھِ تِم امت یِم انبیاء کرامن تہٕ تِہنٛدِس دعوتس رد کرنہٕ موٗجوٗبن غضب الہی تہٕ عذاب ربانی شکار سپدے۔ اسہِ آو وننہٕ، تِمو منٛز یِمو ہدایت روٚٹ، تُہۍ مٔنٛگِو رۄبس تِہنٛزے ہدایت، اہدنا الصراط المستقیم۔ اتہِ تہِ آو ہدایتُکُے لفظ۔ رۄبا، اسہِ کر تہٕ ہدایت سیٚزِ وتہِ ہٕنٛز، یۄس ژےٚ سیٚز وتھ قرار دِژٕتھ، یۄس چٲنۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم یتھ امتس ہٲو۔ ترکتکم علی البیضاء لیلھا کنہارھا لا یزیغ عنھا الا ہالک۔ فرمان مصطفیٰ صلی اللہ علیہ وسلم، مےٚ ترٲو پننہِ امت روشن واضح شاہراہس پٮ۪ٹھ، أتھۍ آو وننہٕ صراط مستقیم۔ وان ھذا صراطی مستقیما فاتبعوہ ولا تتبعوا السبل فتفرق بکم عن سبیلہ۔ اعلان آو کرناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو حظ بیان یِمن لوٗکن، یِہوٚے میٲنۍ وتھ، یہِ چھِ سیٚز، یہِ چھِ سیٚز، یہِ چھِ صراط مستقیم۔ لوٗکن ؤنِو، فاتبعوہ، تُہۍ پٔکِو أتھۍ وتہِ پٮ۪ٹھ، ولا تتبعوا السبل فتفرق بکم عن سبیلہ۔ یِم صراط مستقیمس دٔچھِنۍ کھووٕرۍ لۄکچہِ گلی، لۄکچہِ پگڈنڈی، لۄکچہِ وتہٕ چھےٚ، یِمن پٮ۪ٹھ مہٕ پٔکِو، کیازِ یِم کرنو تۄہہِ تقسیٖم۔ گوٚو صراط مستقیمس پٮ۪ٹھ پکن وول، امہِ آیتِ مبارکہ سۭتۍ چھُ فکرِ تران، سُہ چھُ اجتماعیتٕچ تہٕ وحدتٕچ دعوت دِوان۔ ییٚمۍ صراط مستقیم ترٛوو، تٔمۍ کوٚر تفرق، تٔمۍ تُل جدٲیی، تٔمۍ تُل انتشار۔ ییٚمۍ رۄب سٕنٛز عبادت، شرک بغٲر کٔر، سُہ چھُ اتحادُک منادی، سُہ چھُ وحدتُک قائل، سُہ چھُ اجتماع امتُک منادی۔ ییٚمۍ اللہ تعالیٰ سٕنٛز عبادت کرنس سۭتۍ سۭتۍ بیٚین تہِ کٔر عبادت، شرک تہِ کوٚرُن، پننہِ امہِ ناروا حرکت سۭتۍ چھُ سُہ صراط مستقیم پٮ۪ٹھ ڈلان، اور امہِ ڈلنہٕ سۭتۍ فتفرق بكم عن سبيله، تفرقُک ذمہٕ دار سُہ، انتشارُک ذمہٕ دار سُہ۔ کوٗتاہ تہِ کٔرتن دعویٰ، أسۍ چھِ اُمتٕکۍ قائل، وحدت اُمتٕکۍ۔ اگرے پٔزۍ پٲٹھۍ تُہۍ وحدت اُمتٕکۍ قائل ٲسِو، اگر تُہنٛدِس وحدت اُمت تہٕ اجتماعیت کِس دعوس منٛز صداقت آسہِ ہا، تُہۍ کٔرِو تِم اصوٗل اختیار، تُہۍ کٔرِو تِم بُنیاد اختیار، یِم بُنیاد تفرق نِش لوٗکن چھِ رُکاوان۔ رسول رحمت صلی اللہ علیہ وسلم یہِ فرمان، یُس حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ اسہِ نقل چھُ کران، ان اللہ یرضی لکم ثلاثا ویسخط علیکم ثلاثا۔ کینٛژن روایتن منٛز ویکرہ لکم ثلاثا۔ بے شک اللہ سبحانہ و تعالیٰ چھُ تۄہہِ خٲطرٕ ترٛےٚ چیٖز پسند کران، تۄہہِ خٲطرٕ چھُ ترٛےٚ چیٖز ناپسند کران۔ اہل ایمان، شٮ۪نوَے چیٖز کٔرِو زاننٕچ کوٗشِش، تِم تہِ یِم اللہ تعالیٰ ہس خۄش چھِ کران، یِم اللہ تعالیٰ چھِ اَسہِ منٛز موجوٗد یژھان وٕچھُن، اور تِم چیٖز تہِ کٔرِو زاننٕچ کوٗشِش یِم اللہ تعالیٰ ہن اَسہِ منٛز ناپسند چھِ، یِمن ارتکاب کرنُک رۄب اَسہِ حُکم چھُنہٕ دِوان، سُہ چھُنہٕ رٲضۍ۔ یرضی لکم، یِمن چیٖزن سون رۄب اَسہِ رٲضۍ چھُ سپدان، تتھ منٛز چھِ سرِ فہرست بُنیٲدی امر یہِ، ان تعبدوہ، کہِ تُہۍ کٔرِو اللہ سبحانہ و تعالیٰ سٕنٛز عبادت۔ اللہ تعالیٰ سٕنٛز عبادت کرن وٲلۍ چھِ واریاہ یتھ دُنیاہس منٛز، مگر امیُک دوٚیِم تہٕ لٲزمی حصہٕ، ولا تشرکوا بہ شیئا۔ اتٮ۪تھ چھُ واریاہن قدم ڈلان، اتٮ۪ن چھُ واریاہن کھۄر ڈلان۔ رۄب چھُ فرمان، عبادت چھِ مےٚ صرف اللہ سبحانہ و تعالیٰ ہس، تسٕنٛزٕے یٲژ کٔرِو عبادت۔ اور ہاں، تٔمِس سۭتۍ ٹھٔہرٲوزیو نہٕ بیٚیہِ کانٛہہ تہِ شریٖک۔ لٲزم تہٕ ملزوم اللہ سبحانہ و تعالیٰ سٕنٛز عبادت تہٕ ردِ شرک۔ یُس عبادت کرِ، سُہ گژھِ ردِ شرک تہِ کرُن۔ یُس ردِ شرک کرِ، سُہ گژھِ عبادت تہِ کرُن۔ ییٚلہِ یِمن دۄشوٕنی چیٖزن منٛز وُترِ، ادٕ چھُ سُہ موحد، ادٕ چھُ سُہ توحیٖدس پٮ۪ٹھ۔ اور توحیٖدُک مطلب چھُ، اے اہل ایٖمانو، یِتھ کٔنۍ رۄبِ کائناتن سورہ مریمس منٛز کوٚر ذِکر، رب السماوات والارض وما بینہما فاعبدہ واصطبر لعبادتہ ہل تعلم لہ سمیا۔ اللہ سبحانہ و تعالیٰ چھُ آسمانن، زمینن، بیٚیہِ یہِ کینٛژھا یِمن منٛز باو چھُ، تِمن سارنٕے ہُنٛد رۄب، تِمن سارنٕے ہُنٛد پالن ہار، تِمن سارنٕے ہُنٛد کھیاوان تہٕ چاون وول، تِمن سارنٕے ہُنٛد مٲلِک، یہِ چھُ رۄب حضرت اللہ۔ یہِ آو اکھ توحیٖد، اور اتھ توحیٖدس چھِ ونان توحیٖدِ ربوبیت۔ رۄب زانُن، کائناتُک مٲلِک، کائناتُک خالق، نفع نقصانُک مٲلِک، کھیاون وول، چاون وول، بٮ۪مارن شفا دِنہٕ وول، سیٖنٕکۍ راز زانن وول، یہِ گوٚو رۄب۔ فاعبدہ واصطبر لعبادتہ۔ رۄب چھُ فرمان، ییٚلہِ تیٚلہِ ژےٚ سُہ زونتھن، یُس آسمان و زمینُک مٲلِک، یُس چانہِ نفسُک خٲلق چھُ، وۄنۍ شوٗبہِ عبادت تٔسۍ اوت۔ فاعبدہ، تسٕنٛزٕے کر عبادت۔ واصطبر لعبادته، تٔمۍ سٕنٛزِ عبادتس پٮ۪ٹھ کر استقامت، تٔمۍ سٕنٛزِ عبادتس پٮ۪ٹھ کر ڈاٹھ۔ واصطبر لعبادته۔ گۄڈٕنِکِس جُزس منٛز چھُ توحید ربوبیت، فاعبده واصطبر لعبادته، اتھ منٛز چھُ توحید عبادت، توحید الوہیت۔ هل تعلم له سمیا، ژٕ زانکھ نا اللہ سبحانہ و تعالیٰ چھُ ہم نام؟ یہِ چھُ توحید اسماء تہٕ توحید صفات۔ یوٚتامتھ نہٕ اللہ سبحانہ و تعالیٰ سٕنٛدِ بندٕ رۄب سٕنٛدِس مٲلِک تہٕ خٲلق تہٕ رٲزق آسنس پٮ۪ٹھ ایمان انن، یوٚتام نہٕ تٔمۍ سٕنٛزٕے ٲس عبادت کران، یوٚتامتھ نہٕ اللہ سبحانہ و تعالیٰ ہس پننٮ۪ن اسماء حسنیٰ تہٕ صفات علیٰ ہن منٛز بے مثال زانن، توٚتام چھُ تِہُنٛد توحید مکمل کینٛہہ۔ توٚتام چھُ تِہُنٛد توحید مکمل کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم یِمن قریشن کُن سوزنہٕ آے، یِمن مکہ کٮ۪ن کفارن کُن مبعوث آے کرنہٕ، اور تِمن ووٚنُکھ، أن اعبدوا الله واجتنبوا الطاغوت۔ تِمن مکہ کٮ۪ن لوٗکن ہُنٛد حال چھُ، سون رب پننِس ٲخری کلام قرآن مجیدس منٛز ذکر کران۔ یِمن الفاظن پٮ۪ٹھ کٔرِو غور۔ جمعُک خطبہٕ چھُ واریاہ مختصر۔ مےٚ نِش چھِ واریاہ واقعات تہِ، مےٚ نِش چھِ قصص تہِ، مگر جمعُک یہِ مختصر خطاب چھُنہٕ مےٚ قرآنی آیتن تہٕ نبوی فرمودات صلی اللہ علیہ وسلم نِش پنُن پان الگ کرنٕچ اجازت دِوان، نہ چھُ گوارٕ کران۔ قصہٕ تہٕ کہانی چھِ أسۍ واریاہ بوزان۔ کاش قرآن کریمُک مدلول، قرآن کریمٕچ رہبری، قرآن کریمٕچ تعلیٖم، قرآن کریمٕکۍ اخلاق، قرآن کریمٕکۍ معاملات، نبی رحمتن صلی اللہ علیہ وسلم ہٕنٛدۍ ترجیحات، تِہنٛدۍ تعلیٖمات، یِم ترہن اسہِ فکرِ۔ أسۍ بچہو واریاہو انارکیو نِش، أسۍ بچہو واریاہ کمزوریو نِش، أسۍ بچہو واریاہو بٮ۪ماریو نِش، أسۍ بچہو واریاہو انتشاراتو نِش۔ مگر اسہِ چھُنہٕ سمجھنُک وقت، نہ چھِ أسۍ یِمن موضوعاتن پٮ۪ٹھ لب کُشٲیی کرٕنۍ وقتٕچ ضروٗرت سمجھان۔ سون پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم مدینہ منورہس منٛز أکِس خاندرٕچ تقریٖب منٛز شرکت کران۔ تتہِ چھِ آسان لۄکچہِ لۄکچہِ بچی پننٮ۪ن جنگن ہٕنٛدۍ واقعات، پننٮ۪ن آبا و اجدادن ہٕنٛدۍ بہادری ہٕنٛدۍ واقعات شعرن منٛز پران۔ یُس خاندرچن تقریٖبن منٛز لۄکچہِ بچی پنٕنۍ خوشی چھِ بناوان اناشیدن ہٕنٛز شکلہِ منٛز۔ یُتھُے نظر پیٚیَکھ حضرت رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ، تِمو بدلوو پننہِ کلامُک رُخ اور أتی ووٚنُکھ، وفینا نبی یعلم ما فی غد۔ اسہِ أنٛدرٕ چھُ وٕنکیٚنس سُہ نبی رحمت صلی اللہ علیہ وسلم تشریف آور، ییٚمِس یہِ تہِ چھےٚ خبر پگاہ کیٛاہ سپدِ، ییٚمِس یہِ تہِ چھےٚ خبر پگاہ کیٛاہ سپدِ۔ یقیناً اوس یہِ شرک اور علمِ غٲبُک دعویٰ۔ رسول رحمت صلی اللہ علیہ وسلم یِم توحید لُکن تام واتناونہٕ خٲطرٕ مبعوث ٲسۍ رۄب سٕنٛدِ طرفہٕ آمٕتۍ کرنہٕ۔ مصلحتس ہیٚچِکھ نہٕ کٲم، نِکٕچ مجلسہِ ہٕنٛز حساسیت اتھ کُن کوٚرُکھ نہٕ غور و خوض۔ حقٕچ کتھ کٔرٕکھ، توحیدُک فرمان کوٚرُکھ، امہِ ساتن تہِ فرمووُکھ یِمن بچین، دعی ھذا وقولی بالذی کنت تقولین۔ یہِ کلام ترٲیِو یُس تۄہہِ ہیوٚتوٕ ونُن، وفینا نبی یعلم ما فی غد، یہِ ترٲیِو أتی۔ تُہۍ ؤنِو تی یہِ تۄہہِ اوٚتامَتھ ونان آسوٕ۔ توحید آو امتس واضح کرنہٕ۔ کاش سٲنۍ علماء، سٲنۍ خطبا، سٲنۍ واعظین پرٛٮ۪تھ مجلس منٛز اَتی پٮ۪ٹھ سٹارٹ کرٕنۍ۔ سون پیغمبر صلی اللہ علیہ وسلم اوس حضرت معاذس یمن سوزان، دعاتن مختلف مجلسن منٛز سوزان۔ اور تِمن ٲسۍ ونان، ییٚلہِ تُہۍ تِمن نِش وٲتِو، حضرت معاذس ووٚنُکھ، کینٛژن روایتن منٛز چھِ یِم الفاظ تہِ، تِمن ؤنۍزیو تتٮ۪تھ، "ان اعبدوا اللہ ولا تشرکوا بہ شیئا۔" کینٛژن روایتن منٛز چھُ، "انک تأتی قوما من اہل کتاب فلیکن اول ما تدعوہم الیہ شہادۃ ان لا الہ الا اللہ وان محمدا رسول اللہ۔" ابتدا چھِ اتہِ پٮ۪ٹھ، ابتدا چھِ نمازِ پٮ۪ٹھ۔ نماز چھِ تیٚلہِ شروع گژھان، ییٚلہِ چون توحید راسخ، ییٚلہِ ژٕ توحید مانن وول آسکھ، ادٕ چھِ نماز۔ یہِ چھُ فرمان مصطفیٰ صلی اللہ علیہ وسلم، "فإنهم أطاعوك لذلك۔" اے معاذ، ییٚلہِ تِم لا الہ الا اللہ کِس حقیقی معنیس، تسٕنٛدِس توحیدس تہٕ ردِ شرکس پرزناون، "فأعلمهم"، پتہٕ ؤنۍ زِ تِمن، "أن الله افترض عليهم خمس صلوات في كل يوم وليلة۔" یِمن لوٗکن ؤنۍ زِ اللہ تعالیٰ ہن چھِ تۄہہِ پٮ۪ٹھ پرٛٮ۪تھ دۄہس تہٕ رٲژ اندر پانٛژھ نمازٕ فرض کٔرمٕژ۔ یہِ چھُ دوٚیمِس نمبرس۔ گۄڈٕ چھُ توحید۔ اور یِہوٚے اوس پرٛٮ۪تھ أکِس پیغمبر سٕنٛدِ رسول بننُک مقصد۔ "ولقد بعثنا في كل أمة رسولا۔" اور یِہوٚے چھُ رب سُنٛد فرمان، "وما أمروا إلا ليعبدوا الله مخلصين له الدين۔" یِمن لوٗکن چھُنہٕ آمُت حُکم دِنہٕ مگر امہِ کتھِ ہُنٛد کہِ یِم گژھن عبادت کرٕنۍ صرف حضرت اللہ جل شانہ سُنٛد دیٖن تٔسۍ خٲطرٕ خٲلص کٔرِتھ۔ حضرت ابو ہریرہ سٕنٛز روایت ونان، فرموو رسول رحمتو صلی اللہ علیہ وسلم، "إن الله يرضى لكم"، رب چھُ تۄہہِ رٲضۍ، رب چھُ تۄہہِ نِش پسند کران، "أن تعبدوه ولا تشركوا به شيئا"، تُہۍ گٔژھِو عبادت کرٕنۍ صرف حضرت اللہ جل شانہ۔ مکہ ہٕکۍ لوٗکھ، قریشن ہُنٛد اوسُس بہٕ ونان کہِ قرآنن کوٚر تِہُنٛد حال ذِکر۔ فرمووُکھ، "ولئن سألتهم من خلق السماوات والأرض ليقولن الله۔" اگر حض اے محمد عربی صلی اللہ علیہ وسلم مکہ کٮ۪ن یِمن قریشن، مکہ کٮ۪ن یِمن مشرکینن تُہۍ پرٛژھِو، آسمان کٔمۍ کٔرۍ پٲدٕ؟ زٔمیٖن کٔمۍ کَرِ پٲدٕ؟ لَيَقُولُنَّ اللَّهُ۔ تِم وَنَن ضروٗر بہ ضروٗر، یہِ زٔمیٖن تہٕ آسمان پٲدٕ کَرَن وول چھُ حضرت اللہ۔ اما أمۍ توحیٖدن بنٲویا تِم مُسلمان؟ نہ۔ یہِ ٲس توحیٖدٕچ گۄڈٕنِچ قٕسم، توحیٖد ربوبیت۔ آسمان زٔمیٖن بناون وول حضرت اللہ، یہِ مون مکہ کیو تہِ۔ مگر مہاجرین و انصارو یُس توحیٖد مون، سُہ اوس توحیٖد ربوبیت لٲزمی تقاضہٕ توحیٖد عبادت، توحیٖد الوہیت۔ یعنی یُس أسۍ رب چھِن زانان، سجدٕ چھُ بیٚیہِ تٔسۍ۔ ییٚمۍ أسۍ پٲدٕ کٔرۍ، عبادت چھِ بیٚیہِ تٔسۍ سٕنٛزٕے۔ یُس اَسہِ نعمتہٕ دِوان، شُکُر پزِ تسُنٛدُے بجا اَنُن۔ یُس اَسہِ مُشکِلات، غم، پریشٲنی ترٛاوان، نظر پزِ مانٕنۍ تٔمۍ سٕنٛدسٕے ناوس۔ یُس رب سٲنۍ مُشکِلات دوٗر کرنٕچ طاقت تھاوان، پنُن دامن مُراد چھُ پھٲلاوُن تٔمۍ سٕنٛدسٕے دربارس۔ یہِ گوٚو دوٚیِم قٕسم، یتھ توحیٖد عبادت چھِ ونان۔ یرضیٰ لکم ان تعبدوہ ولا تشرکوا بہ شیئا۔ یِم سٲری چیٖز مدِ نظر تھٲوِتھ ترٛٲیِو پننِس سماجس، پننِس قومس، پننٮ۪ن مُسلمان باین پٮ۪ٹھ نظر۔ ییٚمۍ ربن اسہِ ووٚنمُت اوس، ان تعبدوہ، کہِ عبادت کٔرِو حضرت اللہ جل شانہ سٕنٛز، ولا تشرکوا بہ شیئا۔ یہِ أمِس ربس سۭتۍ شریٖک نہ ٹھہراوُن۔ اتھ منٛز کۭتیاہ مُسلمان چھِ پوٗرٕ اُتران؟ اتھ منٛز کۭتیاہ انسان چھِ پوٗرٕ اُتران؟ اسے مۄنگ ربس ہدایت۔ ربن دیُت ذالک الکتاب لا ریب فیہ ھدی للمتقین۔ اہل علم چھِ ونان، ییٚمہِ ساتہٕ ژےٚ رۄبس ہدایتُک سوال کوٚرُتھ، رۄبن دیُتُے سورُے قرآن ہدایت، یُس توحیدس پٮ۪ٹھ مبنی چھُ، یُس ردِ شرکس پٮ۪ٹھ مبنی چھُ، یُس توحید کٮ۪ن فضائلن پٮ۪ٹھ مبنی چھُ، یُس شرک کِس قباحتس تہٕ شناعتس پٮ۪ٹھ مبنی چھُ۔ اور امہِ ساری قرآنُک خلاصہٕ کوٚر نے رب ذوالجلال والاکرامن سورہ فاتحس منٛز۔ اور ساری سورہ فاتحُک خلاصہٕ دیُت نے رۄبن أکسٕے آیتِ مبارکس منٛز، "ایاک نعبد و ایاک نستعین۔" اے سانہِ رۄب، أسۍ چھِ چٲنی یٲژ عبادت کران اور أسۍ چھِ مدد تہِ منٛگان ژیٚیہِ یوت۔ یہِ چھُ اصل توحید۔ اور امہِ کُے چھُ رۄبِ کائنات اسہِ حکم دِوان، یِہوٚے چھُ رۄبِ کائنات اسہِ خٲطرٕ پسند کران۔ "یرضی لکم ان تعبدوہ ولا تشرکوا بہ شیئا۔" سُہ رۄب چھُ ونان، اللہ تعالیٰ ہس کٔرِو عبادت اور تٔمِس سۭتۍ مہ ٹھہرِو کانٛہہ شریٖک۔ "وان تعتصموا بحبل اللہ جمیعا ولا تفرقوا۔" وقتن دِژ الارم۔ آز تہِ سپدیو خطبہٕ کہِ ٹایمُک اختتام، تہٕ وُنہِ تہِ چھِ أسۍ خطبہٕ کِس تمہیدسٕے منٛز۔ اللہ تعالیٰ ہس منٛگو، رب العالمین دِنۍ اسہِ فہمِ دین، فہمِ قرآن، فہمِ توحید، فہمِ سنت، تاکہ سانہِ زندگی گژھن بہتر، سٲنۍ گرٕ گژھن آباد، سٲنِس معاشرس گژھِ اصلاح۔ مسلمانو، مگر صرف عنوانٕے ٲتھۍ وَنہٕ مےٚ، اور رۄبن اگر بیٚیہِ کانٛہہ ٹایم نصیب کوٚر، اتھ حدیثس کرو مکمل تشریح۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اللہ تعالیٰ چھُ پسند کران تٔسۍ سٕنٛز عبادت کٔرِو، شریٖک مہ ٹھہرِہوس۔ "وان تعتصموا بحبل اللہ جمیعا ولا تفرقوا"، سٲری رٔٹِو اِکوٹے رٔلِتھ مِلِتھ، اللہ سبحانہ و تعالیٰ سٕنٛزِ رزِ کٔرِو تھپھ، اعتصام بحبل اللہ، اور تفرق مہ تُلِو۔ ترٛیٚیِم چیٖز، "وان تناصحوا لمن ولاہ اللہ امرکم"، خٲر خواہ بٔنِو پننٮ۪ن عمراہن، پننٮ۪ن زِٹھٮ۪ن، یِم اللہ تعالیٰ ہن تُہنٛدٮ۪ن معاملاتن ہٕنٛدۍ نگہبان بنٲوۍ، تُہۍ بٔنِو تِمن خٲطرٕ خٲر خواہ، رٕتۍ مشورٕ دِنہٕ وٲلۍ، اطاعت کرن وٲلۍ۔ یِم چھِ ترٛےٚ چیٖز یِم اللہ تعالیٰ ہس پسند چھِ، اور یِم چھِ سٲنِس منہجس، سٲنِس دعوتس، اسلام کٮ۪ن بُنیادن منٛز دٲخل۔ اور ترٛےٚ چیٖز چھُ اللہ تعالیٰ ناپسند کران، تِہنٛز کرو انشاءاللہ بیٚیہِ ساتہٕ تشریح۔ رۄب چھُ فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرماوان، "ویکرہ لکم قیل وقال وکثرۃ السؤال واضاعۃ المال"۔ اللہ تعالیٰ چھُ تۄہہِ خٲطرٕ ناپسند کران سُنی سُنایی باتہٕ، سُنی سُنایی کتھٕ، سُنی سُنایی، یِم حض افواہ، یِم اورٕ یورٕ منتقل کرٕنۍ۔ فلٲنۍ ووٚن یِتھ کٔنۍ، ہُمۍ ووٚن یِتھ کٔنۍ، راتھ آو وننہٕ، اوترٕ آیاو وننہٕ۔ تثبت چھُ اسلام یژھان، تحقق چھُ اسلام یژھان، تصدیق چھُ اسلام یژھان۔ یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا۔ قیل و قال نِش چھُ منع آمُت کرنہٕ۔ کیازِ؟ یہِ ونو انشاءاللہ بیٚیہِ ساتہٕ۔ وکثرۃ السؤال، دیٖنس منٛز چھِنہٕ زیادٕ سوال پرژھٕنۍ کینٛہہ۔ لا یعنی سوال، غٲر مفید سوال، کٲنٛسہِ عٲلمس تنگ کرنہٕ خٲطرٕ سوال، اور مولوین ہٕنٛدۍ، علماہن ہُنٛد امتحان نِنہٕ خٲطرٕ سوال، اور یِتھے کٔنۍ سڑکن تہٕ وتن پٮ۪ٹھ بِہِتھ لوٗکن منٛگ منٛگ کرٕنۍ، لوٗکن مال منٛگُن، یہِ تہِ چھُ اتھ منٛز دٲخل۔ اور امہِ نِش کوٚر اللہ سبحانہ و تعالیٰ ہن منع۔ واضاعۃ المال، مال چھُ اللہ تعالیٰ ہن حرمت وول بنوومُت، اور اسہِ آو حکم دِنہٕ، یہِ مال گژھِ اللہ تعالیٰ سٕنٛدٮ۪ن حقوٗقن تہٕ تعلیٖماتو مُطابق صرف یُن کرنہٕ۔ یہِ گژھِ نہٕ حرام کارن منٛز، حرام محرم چیٖزن منٛز، فضولیاتن منٛز، مہلکاتن منٛز، تباہ کُن جرائمن منٛز گژھِ نہٕ ضایع یُن کرنہٕ کینٛہہ۔ اللہ تعالیٰ ہس منٛگو، الہ العالمین، یِم ستھ، یِم شےٚ چیٖز دِ سمجھنُک توفیق، اور یِم اللہ تعالیٰ اسہِ خٲطرٕ پسند چھُ کران، تِم دِ عملاونُک توفیق۔ یِم اللہ تعالیٰ اسہِ نِش ناپسند چھُ کران، تِمن منٛز دِ اسہِ تہِ پرہیز کرنُک توفیق۔ رۄبا، سٲنِس حالس پٮ۪ٹھ کر رحم، توحید پرستن ہٕنٛز یتھ جمٲژ پٮ۪ٹھ کر رحم، سون دُنیا تہٕ عقبہ کر آباد۔ اقول قولی هذا واستغفر الله لي ولكم ولسائر المؤمنين.